فالسلفية هي طريق رسول الله صلى الله عليه وسلم وطريق أصحابه رضي الله عنهم، هي اتباع الكتاب والسنة. अल्लाह ताला सिंदी नाव से जावाद ये मैं स्तावफी इंदियों की दर्शु आप सिलसिले साबुर मुकम्मल सही उल बुखारी अंदर किताब उल इल्म होस ते मैं अंदर इंकिया था ऐसे रूत हूँ समझ अल्लाह ताला दीने स्वर्ति अम्लाव मुतावफी मुहम्मद रसूल अल्लाह सल्लल्लाहु अलैहि वसल्लम के सिंदे शुमार दोहों सलाम सर कोशिश इवन मजलिसन अंदर कि चुहुंद उनमु दीन समझाव इस पर अंदाज असमस रब दीन ऐसे तम कोई तौफी किताब उल इल्म मिले से पूर अहंदर वो सस असली मकसद यह है कि अस गस इल्म च इफादियत अहमियत ज़ेरे नजर ज़हन निशीन गसे आदाब से तिम आदाबन वजात उम्मीद कि अगर च मुख्तसर पी गो मगर हदस तम गई तथ पे मुख्तलिफ अबाबन अंदर ये जन किताब इल्मस मे दर्ज कर इमाम बुखारी रहमत किताब इल्म किस समझन तकाजा कि इंसान बन इल्म पद मुतलाश तलब ग अगर आप इंसान दपे ना मे इल्म किस अहमियत पे लश किताब पोर्मुत मगर वो इल्म हम हको सवाल कर इल्म किस अहमियत पे तेज बाकी कह इंसान इल्म अहमियत जहन नशीन गमस इल्म त्रेश इल्म बच्चे अमल सहावान पन पान हमेशे इल्मस खुद मतलब मोहताज समझान बेतलब तथ बजाय अगर कह इंसान तेन अखबारस मे ज्यादा किताब पढ़ मसल मगर यह आज इल्म मुतलाश तलाश आहिर कह गोमस इल्म इफादियत अमिश अहमियत अमिश जरूरत अमिश इदराक तो एहसास असली अथ पे फैसल ग जन हूँ वा कूर कूदा कोर न पत् नतीज ब्रोह मैटर कहान तुम जाना मसलन अगर तुम नियो कह तीत तवहीद कंसान तवहीद अको आयत करीम समझान तवहीद कहान इख्तियार ब्या इंसान दपान मे बूजमुत मे बूजमुत मे बूजमुत तवहीद इख्तियार कर तैयार तो इथिस इंसान सुंद बोजन तो समझ यह सवालिया निशान बना सद खास रुत समझो सो बन अल्लाह ताला सानी खुद हुज्जत ना कि खिलाफ वन इल्म कत करो वन इल्म तरबगार बने गो यह एहसास किताब इल्म अंदर बूज मुख्तलिफ अहादीस मुबारक मुख्तलिफ आयात मुख्तलिफ अकवाल अर फिक्र कि इल्म कूत जरूरी अकिस मुसलमान खुद पे वुचान इल्म क्या इल्म दीन वन कह इल्म दीनस अंदर सानी खुद यह हको त्रेन हिस्सन अंदर इल्म तकसीम कर गुक हिस्से इल्म दीन जरूरी यह तरतीब अमे अंदाज अगर बह कर अमक तकसीम के एतबार आप हिस्से इल्म दीन सह नसूसन पे मुश्तर नसूस वहाई वनो नसूस शरा वनो या नसूस किताब व सुन वनो आम फहम लफ्जन मह कुरान व सुन्नत कन इबारतन पे मुश्तर इल्म कुरान मजीद आयात बे अहादीस मुबारकन इबारत गो इल्म
علمك دايم يصير زين شو؟ سوشي شروح عن بس مجتمع شروح شو جمع شرح شرح هو وضاحت شرح شعر بيس مثلا قولنس ألم نشرح لك صدرك كاش قولنته لقدرته هم سينن تشريح ايش مثلا قولنس تشريح الجسد شعر بيس مثلا سرجري كرنس اوبريت كرنس تشريح الجسد یسے امثال اس بیانات چھ شرعی قولان اشوانات شرح تتشریح یمن شروحن اندر چھ قرآن کریم تفاصیل یمن شروحن اندر چھ احادیث مبارکہ ہیں شروح یمن تیز تشریحات یمن من شروحن اندر ین تم کتاب تی یم زن مختلف آثار انتی پت وضاحت چکا تکیز بعض آثار دن صحابہ یا تابعین حجاسن تم تیس حدیث کے زمرس مزانا اشمان یہ حدیث شو موقوف موقوف حدیث کیا ہے کو کون کرا صحابی کن جائے اشمان یہ حدیث شو مقتوع مقتوع سے جائے مراد سو کلام جو زبتا بھی یہ سنچ وہ بعض دفعہ شیم آثار دے حدیث ان من شاہ مدرسا پتر دین تشریح چی کتاب جا آثار نیچو شروع ان مدرسا شامل اس وقت ہنچے یہ علم مک دو یوم خزان ہے اس بنوٹ پڑھا کر جاؤں بات وہ علم مک ترے یوم خزان ہے علم مک ترے یوم خزان ہے چھو اصولاً تا قوائدن پر مشتر اصول و قوائد خدا ہو جب سوچ سمجھو ام چھو rules and regulations ہے اس وقت اسلام قانون اگر آپ انسان دبی بس سمجھا اسلام اصل پر بس عام بڑھنے کے اس معنی امس انسان از ویسے آسن قریب ہے بچ سمجھا دین یہ سمجھا با دین اصل پر رب سے چرار سا قرآن و سنت جس نے اس عام بڑھنے یا قرآن و حدیث رہا بس سوال چھو بہت سردان اگر آپ نفر چھو امس دیو اس صحیح البخاری دب اس پار یا بردیو سیری پہلے سا قرآنی کریم دب اس پار کیا کت حدث تامت چھے اس مطمئن کی یہ سمجھو قرآن صرف جدہ اسے میں اس قرآن یہ کریم ہو کیا حتیٰ کہ اگر اسے میں سے ترجم تھی دیو اگر نہیں عربی زانا ہے مجھے وہ تر زبان مز یا زبان مز یہ سمجھو چھے آتا کت حدث تامت سمجھے یہ قرآن یہ چھے سوال ہے اگر تو یہ دبیو کی یہ کت پڑھن گا اسے سواز ہے کہ خالص قرآن ہے کہ نہیں یہ صحیح پڑھن سمجھے تیل چھو تاہی پانی جائے یس کرونا چیز کہ آپ انسان چھو پڑھنا قرآن کریم صرف اصلا اردو اس پہ آپ انسان چھو پڑھنا تفسیر ابن کثیر تاشا باسا یہ اس انڈرسٹیننگ اندر ایس فرق کیا یہ پڑھن ہو سمجھے اس لیے تفسیر ابن کثیر کو تاکہ مانگر پر تفسیر ابن کثیر اشکاہت کرنا اگر پر صرف احسن البیان چیز کا اصول بیان جو مختصر تفسیر اکیز جلدہ سب اگر یہ تشریح اس پرن یہ پر صرف قرآن کریم روانی تر جائے اچھا پاس ہم یہ من دون سمجھن درمیان اس کا فرق کزا فرق بعض دفعہ انہی یہ مکمل الٹ نتیج یہ کیسا قرآن مجید اس مزا آئے سے یہ سمجھ بازی دفعہ تک الٹ یہ قصان چو حدیث مبارک مثلا جب وہ صحیح البخاری تب اس پار اس یو اگر نے ان شروع یہ حدیث آ سکتا یہ بچو سبا یہ سمجھ کیا واقعی مطلب بچو ہے رہا اگر صرف صحیح البخاری تو لیے صرف صحیح المسلم تو لیے تو ہی بچے اگر تو تحان رکھا شروع چھ پیر مند تو بچے مثال کے طور پر صحیح البخاری چھ اگر اس کا حق کرو تو بچے مولانا داود راز رحمت اللہ جس اردو تفسیر اس کو جس میں صحیح البخاری اس کو ان پتہ ایم سو پہلے حدیث مبارک ایم پر ایمیت بڑھن کا حدیث ہے یہ اس کے ایم سے صحیح البخاری ہوگا اس ان پتہ بڑھن ایم اکتار جو وہ ایم سے ایم سے ان پتہ اسی نے اک تشریح کو لیس مولانا داود راز صلی اللہ تفسیر تشریح کو لیس ان پتہ بچن کی یہ مفسر یعنی شاعر ہے کس پر جن سمجھا ایم سے آئے حدیث ان پتہ بچن باسی مسار بارس مانس کہ بچو سی حدیث مبارک پر تو اس میں زن یہ تسنا چھ دار قسمس انی گٹا زن تا اب من گا شیر میں یہ تشریح ہا دوار اس میں کو یہ نہ سن چھ پوائنٹس ایک سنسان سوال دے بازے وہاں
قرآن و سنت محتاج الگ پس منظر تم سات قرآن و سنت اخ پت پہ رود مت ہمیشہ سمجھان ام سات قرآن کریم وچو تم تھی یوں ہی تلان قرآن مجید تو بس ذہی تگان عربی پارن تو پار بلکہ تم شرح کران وضاحت کران اساتذہ پن شاگر ات پہ تہند خطر سہل بنان اتھ پہ احادیث مبارکن تچان کت سوال یور کران راوی روایت یور وتان کھان شخص سوال کران یت کی مان گو ان کن زمانس من یت ونان زبانی پکان پتہ آو زمانہ یت من امچ تدوین گئی مقصد یہ کہ شرح ور شرح بمانا وضاحت ہمو وضاحت ور ناممکن امس انسانس بالخصوص یا زمانس مز یا زمانس مز کیا ونان بالخصوص تاز دین نش دور دین کی مزاج نش دور بلکہ سون ذہن پراگند تو ملوث یہندس دورس من سون پانے سمجھ شروحات تو تفسیر ور یہ مکمل ناممکن بہن مشکل بلکہ مکمل ناممکن پہ اکس انسانس ساروی کھت اہم امس وت ات خطر سہ گاجزان میڈس مز بہت تفاصیل تشریحات زان ون اگر نا یہ ممکن گھس تیل گئی کم از کم کتابی شکل مز ان تفاصیل تو گئی تشریحات زان مگر چھس نا ام ورائے کھان تہ چار کھ کران کہ علوم تری قسم گوٹنک علم قرآن و سنت بیانات قرآن کریم آیات احادیث مبارکہ ہند عبادات یمن اس ون مختصر لفظ نصوص نصوص شرح نصوص الوحی نص نون تو صاد نص ونن ٹیکسٹس عبارت یہ امی جمع نصوص نصوص الوحی نصوص الشرح نصوص شرح عین سے نصوص الکتاب و سنت قرآن و سنت بیانات گوس دی علم و خزان دویم علم و خزان کور میں عرض تشریحات تو تفسیرات قرآن کریم تفسیر احادیث مبارکہ مز تشریح یہ دویم علم و خزان ہت چھس لازم بنیاد سوئے قرآن و سنت مگر یہ چھس لازم تاز ام سر گھس واضح یہ قرآن و سنت اب چھس تریم علم و خزان تریم علم و خزان یہ اصول تو قواعد ہند خزان گو اخ انسان یت پہ دپو اگر یہ قرآن و سنت لاگی چاہے پانے پڑتن یا صرف ونتن استاد مے مز ون وضاحت کی مے ون صرف آیے کریم بی ون مے صرف حدیث شریف بہ سمجھ پان یہ ام سند نقصان آس نفع کھت زیادہ یتھے پہ پہ تریم چیز اس اصول تو قواعد مز کت کران سانو اسلافو قرآن و سنت پہ غور کرت تدبر کرت تفکر کرت کی قواعد تھمت ات برو قواعد رول سمجھن سو انسان قرآن کریم ہوئی زن اوتام دون خزانن مز کت قرآن کریم تو احادیث مبارکن ہند عبارات بی تہند تفسیرات تو تشریحات بہتر انداز اندر ہاں سمجھ دم ات پہ مثال کیا تہنا بعض دفعہ تم تانس پن مسلمان بھائی پتہ یم تہندین بعض مولوین ہند کھت زیادہ تم مطالع آس تیسے یورکن کھا مولوی صاحب یورکن آس تہ عام انسان مگر امس آ زیادہ معلومات قرآن تو سنت یعنی مس قرآن مجید پورمت کن پتہ آن تم ات و تفسیرات تہ پمت مولویس اگر تمہیں دپو تم تین تی تفسیر پمت حدیث شریفن ہند شروحات آن ہم پمت و مولویس اگر تم ون بازی سو دپ مے نظر یہ شرح پمت مگر امہ پہ یل تہ مسلہ پیوان تھی کس گھان مولویس کن ہمس مولوی صاحب سن گھان کت بنیاد پہ سمجھان کہ نسا سوال پرس امس یل کہ اچھا بازی پتہ مطالعہ یہ نفرن زیادہ تو وچو تھی کرو غور پن جائیں تاز مطالعہ کس بنیاد پہ مطلب کھانا انسان پن قاضی بنا پن جج بنا پن مسائل ہند فیصل بنا یہ ضروری کہ بن صرف مطالعہ کس بنیاد مطالعہ ضرورت یہ طالب علم سن زیور مطالعہ کرن کتاب پڑھ
بخصوص یہ دین اس کتاب اس میں بھی اودام کا رسو اس کا رہی مگر اس کیا چھ پان مسئلہ پرسن خاطر اس مولوی صاحب سے جو اگر اگر تو وچھو تو دبی قران و سنت وچھو تو ہمیش تان زیادہ علم یم سے اگر تو دبی کتاب ہم مطالعہ چاہے تفسیرات یا تشریحات سے بدا بن شگا دین سے معلومات تک بار اور تم باوجود جو زن ایسے وجہ جو یو ایسے یا تے سنو بالے مجبور جو کرا اس مسا یم سے عالم دین اسی سو چھ یہ ہے کہ اس چھ من قواعد و اصول علم آسان یا بنیاد اس پہ یہ ایسے مسئلہ چھ بہتر انداز سے اندر سمجھا آسان مطالعہ ہے کہ باجو ہم اس انسان زیادہ ہے مگر یہ بھی انسان اس سے اس مولوی صاحب اس منا ان کے یہ چھ ایم چھ ادارہ سندر اساتذہ دانشن چمن اصول و قواعد ہز معرفت ہم تکیاز پر ممن اخ شخص تو اندر دپی اسمندو تو یہ ہے نہ دل پاسبل ریزن کہ قواعد تو اصول ان اس کتاب دی پر ہو تو سو گاس مقام بڑا بس نہ یہ نہ سمجھ مشکلہ نہ سمجھ مشکلات یہ کہ اصول و قواعد جو سو اخ علم یوزن مطالعہ سے جن مسئلہ حل گسا اصول و قواعد اصول من مسئلہ شو سو اخ مسئلہ اس تم کہ وہ اس پر اندر اگر ایسا اندر کا انسان پر اللہ کیا بنے پوز بنے واقعی یہ تھے پہن جہاز پان تجھ میں کتاب ہے لاج یہ پر میں یا دہ کتاب پر میں یا پانسا پوز بنے بہتا پوز بنے بکیر ہوں یہ تھے پہنچے باقی علوم من اس کا اس ان تلو یعنی بیسکس پر ہو یعنی رولز پر ہو کیا واقعی ہے کو اس ساتھ بارہ سندر ایکسپرٹ ایسے پانا ایکسپرٹ ہے کو اس واقعی ہے یہ ہوچھ ایکسپرٹ یہ مولوی صاحب ایسے اسی مسئل فرسن پر در مجبور سے نہ کیا شکل بتا اگر اس مطالعہ اچھات کر رہا ہوں تو کوئی عرص مدار آج بازے ہم اس انسان زیادہ مگر ایکسپرٹ چھن سو تین سکن بنا یہ ہے وجہ چونکہ اشی ایک نسن گیمز یہ آپ مانا ان سو ڈگری یہ اشی سمجھان ایکسپرٹ سو ایکسپرٹ کم سو جن شو بھائی ہوں شو قوائدن تو اصول انی دی علم سے بھائی تو یہ ہے فرق شو آسان ام ساتھ اس بچان شو باز دفع کہا انسان شو باریا مطالعہ کرا مگر اشی بچان شو بازے جائی بازی ونی تیس کخت بازی ونی تیس مسئل جسانی بازی گئی سپان تی خرابی کر بھی کس تی خراب حالانکہ میں اس باری اپورو موت مگر وجہ شو یہ کہ مسائس میں رول انہوں مسائس میں قائد انت قانون انہوں مسائس میں مستحف کے یک مائلیس مسجو کہ یہ گو میں باس آواز ہے کہ زنب یسا محسوس عرض کروں کہ علم کم زنی مخزان شہن اعتبار یم چھ ترین جسر مز تقسیم گسا آگے قرآن و سنت کی عبارات اس ونو قرآن کریم آیا احادیث مبارکہ ہیں بیانا گوی آخ علم و خزا دویم کور اس قط تفسیر قرآن بی تشریح و حدیث بعضی چیز ہاں دشمنی بنا تفسیر بعضی ہے کو دشمنی من تشریح مگر بعضی چیز فارق کرنے کنا قرآن کریم تفسیر حدیث مبارک و شرح یا تشریح یہ کور اس عرض جو دویم علم و خزا مگر دریم زن علم و خزا نشو سو شو قواعد انت قانون انت خزا یو تامن آخ انسان قواعد اند قانون ہن خزان پری اگر اس وچھو والیوم اعتبار ساری خود بورڈ خزان یس کم خزان یس اتما سوچیو ہے تری ایم ایچ ایس کا چھتا قواعد اند قانون ہن خزان چھو ساری خود کا ایم پاد یسن زیادہ پاہن خزان سوچو قرآن و سنت اک بایانا یہ قرآن کریم چھتا ہے معلوم اگر چودہ سورہ شریف احادیث مبارکہ اس کتاب تشتا ہے معلوم ترین جس خزان شو تشریحات اور من خزان تو سارے پر دور وسی وعد یہ جس کو حجم کے اعتبار یعنی کو سودا بورڈ خزان سارے پر لقب خزان جو اعتبار اس قواعد اند قانون اند خزان یعنی سارے اس قواعد اند بات کرو اشن میں بام رو اعتبار اس اس وچ صحیح البخاری ہش پانی کتاب یا تفسیر کبیر یو پر کتاب ادنی رمسم کا نہیں شو مختص یہ شن جو زیادہ کی اب اگر میں عرض دوئی میں نمبر اس پرہن چھو حجوم اعتبار قرآن و سنت ایک نصوص تو بایا تری میں نمبر اس پرہن چھو پت وسی و اہلی ذات اس پت پنان چھو سمندر سو وہ تشریحات اندر تفسیرات تک مجھے مجھے تفسیر کی جائے بڑی چھو یا شرح اندر احادیث اندر تیم کزا باری بچ کتاب چھو گو کی چھو ایسے اہلی اعتبار وان انسان اس مجھے ہم اصول اس کو یہ باز ہے یہ ہمچھے قوانین ہمچھے قواعد
مگر احکام گژھِ اسہِ پتہ آسٕنۍ یُس زن یِم اصوٗل چھِ یِم اصوٗل پرنہٕ خٲطرٕ چھِ کینٛہہ چیٖز ضروٗر اگر اکھ انسان دپہِ بہٕ پرٕ ہا یِم اسہِ چھا باسان گۄڈٕ امِچ کینٛہہ ضروٗرت تۄہہِ سارنٕے گوٚو کینٛہہ واضح سُہ گژھِ زیادٕ واضح شاید اگر نہٕ مےٚ وٕنکیٚنس صحیح تو ونُن سُہ گژھِ زیادٕ واضح ییٚلہِ أسۍ آز یہِ اصوٗلن ہُنٛد درس پرو یعنی یِم زن آیَن انشاء اللہ اسہِ نم مجلس یِن انشاء اللہ بہٕ کرٕ یتھ درسس تہِ انشاء اللہ یعنی یُس أزیُک یہِ سلسلہٕ اتہِ گژھِ بہٕ کرٕ اتھ تہِ کوٗشِش وُہن درسن اندر انشاء اللہ یہِ مُکمل اور أزکہِ وِزِ آسہِ حاضری تمہِ کھۄتہٕ زیادٕ مارکس یِم زن پٔرۍ مےٚ لگن کٔژ آسن سُہ ہیٚکہٕ نہٕ بہٕ وٕنکیٚنس ؤنِتھ کینٛہہ البتہ آیہِ نہٕ وَنہٕ انشاء اللہ تہٕ شاید ہیٚکہٕ نہٕ بہٕ وٕنکیٚنس یہِ زیادٕ واضح کٔرِتھ یہِ اصوٗل تہٕ یہِ قٲیدٕ تہٕ قانوٗن کیاہ چھُ کوٗتاہ چھُ ضروٗری البتہٕ ییٚلہِ أسۍ أزیُک یہِ پرو چوٗنٛکہِ أسۍ مہ پرو سٲری بہٕ ہیٚکے نہٕ تۄہہِ یہِ وعدٕ دِتھ بہٕ ہسا ہیٚکہٕ ییٚتہِ کانٛہہ سُہ سِلسِلہ جٲری کٔرِتھ یَتھ منٛز بہٕ سارنٕے یِمن اصوٗلن تہٕ قواعدن ہُنٛد ہیٚکہٕ مطلب وضاحت کٔرِتھ ویسا نہٕ البتہٕ وٕنکیٚنس چھِ اَسہِ برونٛہہ کَنیٚتھ اکھ مجموعہ اکھ اتھ بارس منٛز اصوٗلن تہٕ قواعدن ہُنٛد یُس أسۍ انشاء اللہ أزکہِ وِزِ پرو تَمہِ سۭتۍ گژھِ فِلحال اکھ گژھِ اسہِ ٹاپ یِم اصوٗل و قواعد چھِ کیاہ وَنان کیاہ یہِ ظہوٗر صٲب یا باقٕے کیاہ لیوٗکھمُت یہِ اصوٗل و قواعد چھُ تہٕ چھُ کیاہ نمبر اکھ نمبر زٕ گژھِ یہِ واضح امِچ اہمیت تہِ تٔتھۍ تۄہہِ تَرِ پانے فِکرِ کہِ یُس زَن وٕنکیٚنس بہٕ تۄہہِ وَنان یہِ حظ چھُ واریاہ اہم اَمہِ وَرٲے حظ چھُ اِنسانَس مُشکِل یہِ سَمجُن یا مطلب أمِس حظ گژھن واریاہ نیاے حل اگر حظ أمِس یِم قواعد سَمجھ یِن بعض دفعہ چھُس بہٕ سَمجان اگر أکِس اِنسانَس کانٛہہ شرعی قانوٗن سَمجھ یی مٲنۍتو تُہۍ تٔمِس آیہِ اکھ بٔڑ بارٕ کِتاب یعنی حتا کہِ بَزے ہیٚکہٕ بہٕ ؤنِتھ تٔمِس آیہِ اکھ لایبرٔری علمٕچ سَمجھ اگر تٔمِس اکھ قانوٗن شرعُک سَمجھ آو یہِ چھُنہٕ مُبالغہٕ کینٛہہ اِنشاء اللہ یہِ گژھِ برونٛٹھ کُنَتھ تۄہہِ واضح اس لیے بہتر چھُ وٕنکیٚنَس یہِ بہٕ وٕنکیٚس مُقدِمہ کہِ طور پر وَنان چھُس کہِ یَتھ چھِ ییٖژاہ اہمیت یہِ چھُ یوٗتاہ ضروٗری تہٕ اِنشاء اللہ بہتر چھُ کہِ یہِ چھُنہٕ تیوٗت زیادٕ أزیُک سِلسِلہٕ طویٖل کینٛہہ یِم چھِ وُہے درس بہتر چھُ یَتھ منٛز بِہُن بوزُن وٕچھُن تہٕ تَمہِ سۭتۍ گژھِ اِنشاء اللہ اَسہِ پانہٕ اکھ تَرِ اَمِچ اِفٲدیت تہِ فِکرِ فٲیدٕ کیاہ آو بیٚیہِ تَرِ اَمِچ اہمیت تہٕ ضروٗرت تہِ فِکرِ کہِ کوٗتاہ چھُ اوسمُت سانہِ خٲطرٕ ضروٗری یُس زَن أزکہِ وِزِ اَسہِ تُل یہِ اصوٗلن ہُنٛد گۄڈنیٚتھٕے کرٕ ہا بہٕ بیٚیہِ عرض بہٕ پاوہا تِمے چیٖز یاد یِم آغازس منٛز یاد پاوٕنۍ چھِ ضروٗری آسان تۄہہِ تامَتھ چھِ وٕنکیٚنس یہِ کَتھ واتان یہِ واتہِ تِمن بعض افرادن تام تہِ یِم نہٕ یَتھ مجلس منٛز چھِ یِوان تہٕ پَتہٕ آسہِ تِمن مُمکِن یَتھ مجلس منٛز یُن بہٕ کرٕ تِمن تہِ گُزٲرِش یِہٕے تہٕ تۄہہِ تہِ چھُس کران سُہ گوٚو اِلتِظام اِلتِظام مطلب گوٚو وابستہٕ گژھُن یَتھ درسَس بازے آسہِ کانٛہہ تیٚلہِ تہِ کانٛہہ سُہ اِنسان یُس آز آو یا تہٕ بَگتَتن یا تہٕ قصدن مگر تٔمِس آسہِ نہٕ مگر بہٕ کرٕ تٔمِس تہِ اِلتِماس اِنشاء اللہ واریاہ خیر چھُ اگر ژٕ یَتھ درسَس سۭتۍ وابستہٕ گژھ دوٚیِم یۄس گُزٲرِش چھِ آسان سۄ گٔے اِستِقامت تِکیازِ بازے چھُ گژھان مثلاً کانٛہہ شخص آو یہِ چھُ بیٚہان درسَس یا دۄن درسن منٛز مگر أمِس چھےٚ نہ وٕنہِ میٲنۍ لینٛگویج فِکرِ تَران حالانکہِ بہٕ چھُس صاف کٲشرُے بولان مگر توتہِ چھَنہٕ أمِس فِکرِ تَران بازے تَتھ تہِ چھِ وجوٗہات آسان بازے چھُ یُس تۄہہِ منٛز ساروی کھۄتہٕ سہل بولہِ اگر تٔمۍ دیٖن بوٗل شیطان دَپہِ ژےٚ چھِنہٕ أمۍ سُنٛد فِکرِ تَران نہ چھِ أمِس تَگان کَتھ کَرٕنۍ اگر تٔمۍ دُنیا بوٗل بوٗلُن ساروی کھۄتہٕ مُشکِل شیطان دَپہِ یِژھ میٖٹھ کَتھٕے چھَنہٕ تَتھ منٛز چھُ تلبیٖسُک تہِ دَخٕل اَتھ منٛز چھُ تلبیٖسُک تہِ دَخٕل یہِ وٕچھ مےٚ وَلہ مطلب بہٕ وَنو تۄہہِ ییٚمہِ ساتہٕ بہٕ پَنٕنٮ۪ن ساتھٮ۪ن مےٚ ٲسۍ بازے تِم وَنان تُہۍ چھُو واریاہ پٕلین کٲشُر پَہَم مطلب زَن بازے شاید تَمہِ کھۄتہٕ ٲسۍ ہیوٚرُے پَہَم لینٛگویج کَران مگر پَتہٕ وٕچھ مےٚ بہٕ تِم تہِ لوٗکھ یِم دَپان چونٕے چھُنہٕ سَمجھ بہٕ گوٚوُس حیرتَن میون کیٛازِ چھُنہٕ سَمجھ یِوان بہرحال اَتھ منٛز ہیٚکہِ میٲنۍ یہِ خٲمی ٲسِتھ واریاہَن جایَن تہٕ مگر عرض چھُس بہٕ کَران یہِ چیٖز کہِ یُس یہِ اَکہِ یا دۄیہِ بَجہِ سۭتۍ دَپان چھُ نہ ییٚتہِ چھُنہٕ سُہ مَزا کینٛہہ یُس بہٕ سَنان أمِس چھُ بہتر اِستِقامت تھاوُن یہِ ٹھٕہرِ یہِ روٗزِن شامِل اِنشاء اللہ یہِ لَگہِ اِنشاء اللہ خیر ترٛیِم چیٖز یُس اَتھ بارَس منٛز سُہ گوٚو بیٚیَن تامَتھ تہِ دعوت واتناوٕنۍ مےٚ چھُ باسان شاید چھِ آز تۄہہِ تَتھ پٮ۪ٹھ تھوڑا کینٛہہ محنت کٔرمٕژ تہٕ بہٕ تہِ وٕچھان سُہ فرق تٔمۍ سٕنٛز زِیارت کَرٕ ہا بہٕ ییٚمۍ اَتھ پٮ۪ٹھ کوٚر کینٛہہ بیٚکِس تہِ ووٚنُن سُہ تُلہِ ہا اَتھو ییٚمۍ آز کانٛہہ اوٚن یور پانَس سۭتۍ بیٛاکھ ساتھ اگر کانٛہہ صاحب چھُ اَکھ زٕ بیٚیہِ بَم چھِ
3, 4, 5, 6, 7 माशाल्लाह। चलो ये खुशी हम कर तो सतस से पाने वाले हिफाजत अहमियत तो अत पे इंसान मेहनत कर खैर पे रहनुमाई कर सो खैर अमलावन वोल सो बराबर सवाल मे मौक पे याद अस बुजर्ग तम सो पे हफ्त मंतकाल मे याद गिस मतलब इलमी इजतिमा तम सा शायद नाइन्थ क्लास अंदर पारा ये तुम बह अस तक कर इजतिमा वस कर तुम सद दुआ अल्लाह इसलिए वनकन द्रा सान जबान रुत तम सारस इथे पन बाजे कह फर्द यम सजाने कत मौकन पे तुंद खुद रुत न हता कि अगर ना तम सजे तम याद तो रोज मगर तुम तो अजर वसा अच्छा यप ब्या मसल ग बाजे तुम सोचा कम दीनदार इबलिश नजी कम दीनदार मिलान अहद सवाल तो पन तम क्या था इबलिस मगर बाज दफा वो तुम अन कह सू नफर उस मतलब मे अलम दीन अशी मज मे बूजमुत अलम दीन तम सफ वफात तम उस्ताद अल्लाह कर तम गर गिरा तम आलम दीन ये आलम दीन यम सकूस कर अकिस दुकान पे दोपस क्या कर दिखा क्या कह जेठे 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 दस वह क्या कर वक्त जाय उन अम पे गोस अकिस इदारस मोस पार वनकशी अकबूर पार आलम दीन दोन उस्ताद रब दीन अजर अजीम तो सवाबी अजीम शुरू से वन ये कि यह दुकान पे जवान अमिस अक साहिबन अक आलम दीन दोपस वह मगर वक्त जाय पक पार हेच अम पे बनो सो आलम दीन इसलिए वसो मतलब वन क्या गुमस मान वन सन क्या गम सीन सत चीजों मज गो कोशिश कर मजलिसन मिरकल अबू सुफियान वो ओत आज तुम वन कि हिरकलन कौर सवाल अबू सुफियान अतबाबू यजीदून अमियान को सोन इस द्रामुत सार जमीन अरबस अंदर मोहम्मद तुम तो तिंद पैरोकार बड़ान किन कम ग यानी यहां वन वा क्या दलील क्या दोपन वल ये जी दून तम हरान हिरकलन दो बकदा लिखा अतबा और रसो पैगम्बर हिंद पैरोकार गई तम हकस कुन तम क्या हरान किन हरान बड़ान इसलिए सह कोशिश आज गे मतलब बड़न हर बाकी अस मा मसल कई कमी शन या कह मगर खुशी यह कि बस तथ अंदर फवाद नंबर दपो इंशाल्लाह अकिस गई रहनुमाई अस फरमो रसूल अकरम सल्लल्लाहु अलैहि वसल्लम खुद सारे दुनिया बड़ बार दौलत यह कि अगर सानि कथि हिंद बायस अल्लाह तहन बस रहनुमाई नंबर जो ये कि अगर ये मजलिस मज तुत कह फर्द यी बस अवकात दुआ कर पे खुद पे उम्मत मुस्लिम खुद या मुख्तलिफ लूकन खुद क्या पता यह खुश नसीब अम सद आमीन सत ग कबूलियत अल्लाह तला कर सारी रही दुआ इसे पे त्रम चीज ये कि बस अवकात बन यह शख्स दीन सारे मुकबल सारे बोर्ड बार खदमत चूंकि दीन खदमत न कि चौन जा मान जा यह मसल मान जा चौन जा मसल मसल दीन खदमत ये तेल मैं मे खर तो बेस न मसल कि अगर कह फर्द यी कैंसा सारी हेकान कर तम खुद ज्यादा कर सकून सानी खुश खुशी हज इतमान कह इसलिए अगर अस दीन फिक्र आो जरूर इनशाला बेन तुन रागिब कर कोशिश तो मैं थो उमेद इनशाला इत पे किताब इलम अंदर वाबस्तगी हो इस्तकामत हो अच्छा बेच अंदर ब्या खैर तू गो कि यह शख्स तुनकरात नश महफूज तेज बाज दफा गि मुनकरात अंदर मुबतला या जहालत अंदर मुबतला तो इसलिए अत अंदर खैर ही खैर अगर मजीद असहाब हको या दरसस अंदर शामिल कर बसा अवकात कह सवाल कर बसा अस कह साहिब
وصول تجبيد مخارج دوي وصول الصفات مثلا الصفات المستقاطة صفات تنمت من زاد بحتر كان من فترو تريمس تريمس وشي ما باتس هو تغني بالقرآن يعني قرآن برهابا ميش آواز ٹھیک اس قرآن میچ آواز من پرن یہ اصول تجوید من گوڑ شامل کی یہ تمہ پتہ اضافی ادبس مس قرآن کریم ادائیگی ہند آداب مجھ ادب یہ کہ یہ رتت آواز من پر یم سات عمومی تلاوت کرو پہ گھنس کال نس کتاب مز کیا لکھو بس ونان یم سات عمومی تلاوت کرو تب لکھ اس خطبہ کس بارس من سہ پنہ جائے موجود خطبس مس رسول اکرم صلی اللہ علیہ وسلم نہ سان اسلافن نش نقل کی تم کیا آیات باقی باقی دلیل واپس گو یہ اضافی ادب کھات کہ یہ آیت آیات ان میچ آواز مزن لب الحج رتس لب الحجس مزن پہ وہ کتنس کھڑا یہ ادب کن یہ اصول من ادبس وہ مان بہ فی الحال مان بہ آداب من یہ نصفی مسل یعنی بازی باس میں ہند لب لہج وہ آداب لہن مسل بازی باس میں یہ لہن بہتر انڈونیشیا باس میں یا باسا پاکستان باس میں سو تک مزا علاقائی طور فرق مگر سوال پید سپدان ادب مسل اس ما ہو ادبس پہ اصول قربان کر تو اس انسان یہ دب نسا فلن صاحب اہس رت پران قرآن تم کور ادبن پہ اصول قربان یہ وجہ سے تم تھو دس کیا کس مولویا تھوت مسجد نبی نا کس مولویا تکیاز ام کور ادبس پہ اصول یہ اصولی غلطی ہند مثال امہ پہ یم سات مثلاً ہمو قرآن کریم سمجھنس کو تر اندر آپ سارے پتہ کہ قرآن کریم سمجھنس پتہ کنتھن علم یت ونان اصول تفسیر یا ونو تھدس پیمانس پہ علوم القرآن سارے الحمد للہ پتہ میں برہ کن مجھے معلوم یم سات وچان اصول تفسیر یا علوم القرآن بڑس پیمانس پہ اصول تفسیر یس تفسیر ست رلیٹڈ قواعد وہ قوانین تتنس یہ کت گا مثلا تھی وچو بازے تھی ونو کنس شخصس یہ قرآن کریم آیت ات فلن جائے گھنٹہ تشریف بہت تک پہ مثال قرآن کریم نزول ام پہ یہ کت رز مز گو یم سات وچو تھی ونس دس قرآن مجید فی لطور فکر لائل پہ دبی لائل قدر شبِ برز ناو مثال ات پہ دے یہ کم اثر یا کس سن کلام قرآن مجید آیت ویسنا یہ غلط کران کی سمجھا قرآن مجید مگر یم سات یور کات لیلۃ القدر کت شبِ برات شبِ برات معروف لیلۃ البرات سو کت رت شعبان یپ قرآن ونان شہر رمضان انزل فیہ القرآن گو یہ رات لیلۃ القدر یہ لازم حق من کت مز رمضان یہ دی تھی اثر کم دپ نا بہت تفصیل ابن کثیر مز ون مے یہ فلان عالم سہ وا یہ یہ گئی لیلۃ البرات یہ شعبان امس کیا مسل یہ ون تفصیل ام سن مسل یہ اکس اصول کران وائلش مثال اس قرآن کریم وضاحت کران گڈ اصول تفصیل کیا ون گن قرآن کریم کار کم سی گڈ تفصیل کران قرآن کریم ام تل یہ ووت تمہ پہ قرآن کریم پہ اس حدیث مبارک پہ اس اقوال صحابہ پہ اس اقوال تابعین یہ گو گڈنک درج تفسیر تر اتنی مثلا یہ ووت ظورم درج کس تفصیل بظاہر یہ علم کی کات کر تم ام سی گمراہی ہند وجہ کیا یا امس ست فساد تو تعداد وجہ کیا تاز یہ امہ علم کی قرآن کریم سمجھائی تفسیر سے تفسیر اس پن قانون سہ گو اصول تفسیر امس تفسیر امس قرآن مجید مگر اصول تفسیر اتھے پہ حدیث مبارک یم سات حدیث مبارک کت کرو حدیث مبارک سمجھن خاطر تیسے کتھ تک تھی پن اصول حدیث تھی زانا مصطلح اخ برانچ اصول حدیث
ییٚمہِ ساتہٕ أکِس علوم الحدیث وَنان یِم چھِ ترٛےٚ چیٖز اگر أسۍ وٕچھو اوٚوَر آل چھِ اَتھ سٲرسٕے وَنان علوم الحدیث پَتہٕ چھِ أسۍ وٕچھان تَتہِ چھُ اَکھ گژھان پَتہٕ شاخ اصوٗل الحدیث بیٛاکھ شاخ چھُ علم المصطلح بیٛاکھ چھُ پَتہٕ شرح الحدیث وَمہِ ساتہٕ أسۍ اگر یِم چیٖز مُختلِف أسۍ جمع کَرو أمِس اِنسانَس حدیٖث شریٖف صحیح پٲٹھۍ سَمجھن خٲطرٕ تہِ چھُ لازِم کہِ تُہۍ وٕچھِو مَثلاً واریاہ لوٗکھ یِمَن سۭتۍ اِختِلاف تۄہہِ گژھِ تُہۍ چھِو أمِس وَنان حدیٖث شریٖفَس چھُ یِتھ پٲٹھۍ یہِ چھُ وَنان نہ بہٕ چھُس یَتھ حدیٖثَس پٮ۪ٹھ یہِ چھُ وَنان بیٛاکھ یُس زَن تُہنٛدِس حدیٖثَس یُس تۄہہِ پیش کوٚروٕ تَتھ کاوُنٹَر چھُ آسان کَرُن مُخالِف چھُ آسان اَتہِ کیاہ یہِ کیاہ دٔلیٖل مُتضاد کَتہِ آسان رسول اکرم صلی اللہ علیہ وسلم مگر مَسلہٕ چھُ ییٚتہِ آسان اصوٗل حدیٖثُک یُس یہِ حدیٖث چھُ آسان پیش کَران بعدی چھُ آسان ضعیٖف اگر أمِس یہِ علم آسہِ ہا گۄڈٕنٮ۪تھ یہِ حدیٖث چھُ ضعیٖف یُس بہٕ پیش چھُس کَران دوٚیِم آسٮ۪س یہِ حدیٖثُک اصوٗل پَتہ کہِ صحیح حدیٖثَس برونٛہہ کَنہِ پَزِ نہٕ مےٚ ضعیٖف حدیٖث حُجت پیش کَرُن یہِ کَرِ حظ یہِ غلطی گوٚو أمۍ سٕنٛز یہِ کیٛاہ چھُ پیش کَران پیش کیٛاہ کَران حدیٖث یہِ چھا اوٚتام مارُن لایق نہ یہِ چھُ علمٕچی کَتھ کَران اور أمۍ سٕنٛز پرٛابلِم چھےٚ کیٛاہ یہِ کیٛازِ گوٚو اَسہِ کیٛازِ ووٚن یہِ حظ چھُ گُمراہ اَسہِ کیٛازِ ووٚن یہِ حظ چھُ فَسادَس منٛز یہِ حظ چھُ بیٚیَن تہِ خراب کَران وجہ چھُ یہِ کہِ نَتہٕ کوٚر أمۍ حدیٖث شریٖفٕے پیش حدیٖثٕے پیش ہاں واضح چھُ آسان احتیاط کہِ شریٖف وَنوس تیٚلہِ ییٚلہِ صحیح ثٲبِت گژھِ فِلحال وَنوس نِسبت اعتبار حدیٖث تہٕ أمۍ سٕنٛز غلطی چھِ یہِ کہِ یہِ چھُنہٕ اصوٗل حدیٖثُک واقف اصوٗل حدیٖث اگر أمِس پَتہ آسہِ أمِس آسہِ ہا پاے کہِ حدیٖثَس منٛز چھِ بات ضعیٖف آسان پَتہٕ آسہِ أمِس پَتہ یَتھ حدیٖثَس چھُ ضعیٖف وَننامُت پَتہٕ آسہِ اَسہِ یہِ پَتہٕ یہِ تہِ پَتہ کہِ صحیح حدیٖثَس مُقابلہٕ چھُ ضعیٖف حدیٖث یِوان حُجت پیش کَرنہٕ یِتھٕے پٲٹھۍ چھِ پَتہٕ اَکھ علمِ دیٖنَس اَنٛدَر اَکھ برٛانٛچ اَکھ یَتھ وَنان چھِ فِک فِک کیٛاہ چھُ فِک ییٚمہِ ساتہٕ أسۍ وٕچھو أسۍ چھِ عام پٲٹھۍ وَنان قُرآنِ کٔریٖم یہِ چھُ سارنٕے اَسہِ پَتہ ہَن أسۍ وَنو حدیٖث مُبارک یہِ چھُ سارنٕے اَسہِ پَے قُطبِ حدیٖث چھِ پَتہٕ ییٚمہِ ساتہٕ أسۍ فِکٕچ کَتھ کَرو فِک چھُ اَکھ تیُتھ اَکھ علما اَکھ یَتھ منٛز عام اُمَتِ مُسلِمَس خٲطرٕ عملی مسایلن ہٕنٛز رہنمٲیی مُرتب چھِ کرنہٕ آمٕژ عام اُمتِ مُسلِمَس خٲطرٕ عملی مسایلن ہٕنٛز رہنمٲیی مُرتب کرنہٕ آمٕژ گوٚو زیادٕ ضروٗرت بہٕ وَنہٕ نہٕ کہِ علمایہِ دیٖنَن چھَنہٕ فِکرٕچ ضروٗرت پیٚوان مگر بہٕ دَپہٕ زیادٕ ضروٗرت چھےٚ عام اِنسانَس اَمِچ نمبر اکھ نمبر زٕ فِکَس اَندَر چھِ آسان عملی مسایل عملی مسایلو سۭتۍ دِمو أسۍ عبادات ساروی فیس وضوٗ چھُ کَرُن نٮ۪ماز چھِ پَرٕنۍ روزٕ چھِ تھاونہِ زکات چھِ دِنۍ حج چھُ کَرُن عملی مسایل یِمن مُتعلِق چھِس رہنمٲیی رہنمٲیی کوٚر رۄبَن قرآن سُنتَس اَندَر نہ سۄ چھِ مگر أمِس خٲطرٕ مُرتب کَرنہٕ آمٕژ چوٗنٛکہِ ییٚتہِ نَس گژھِ اَکھ چیٖز اَسہِ الحمدُاللہ واضح بعض لوٗکھ چھِ اَتھ لفظ فِک کِس بارَس منٛز زَبردست ذہنی اِنتِشارٕکۍ شِکار تِم چھِ سَمجان ییٚمہِ ساتہٕ تِمن وَننہٕ یِوان چھُنہ فِک یہِ چھُ اَصلی لفظ یِوان تۄہہِ اَسہِ گوٚمتہٕ یہِ واضح یہِ چھُ فا قاف تہٕ ہا فا چھِ زے قافَس چھِ جَزم گوٚو فِک اوٚتامَتھ پَتہٕ چھُ ہاس دُ پیش ییٚلہِ أسۍ اَتھ پٮ۪ٹھ رُکو گوٚو فِک ہُن پَتہٕ ییٚلہِ أسۍ رُکان چھِ اَتھ پٮ۪ٹھ وقت چھِ کَران تَمہِ ساتہٕ چھِ أسۍ اَتھ وَنان فِک ہا چھُ سایلنٹ یِوان لاسٹَس ہنا کَران فِک یہِ چھُ اَمیُک بَڑٕ تَلَف أسۍ چھِ کٲشرِس منٛز اَتھ وَنان کیٛاہ تُہۍ چھِو توتہِ ٹھیٖک وَنان عام اِنس کٲشُر کیٛاہ وَنان پھٮ۪کہٕ چھُنا نہ پھٮ۪کَے ہَنہٕ دی پھٮ۪کَے شادی نہ وَنان واریاہ پھٮ۪کہٕ چلو یہِ چھُ وَنان پھٮ۪کہٕ تہٕ چلو أسۍ تہِ چھِ یِہوے لفظ وَنان وۄنۍ چھِ أسۍ وَنان فِک چوٗنٛکہِ عربیُک لفظ اَتھ بارَس منٛز چھُ واریاہَن لوٗکَن مطلب بِلخصوٗص اہلِ حدیٖث یُس پانَس وَنان چھُ پَتہٕ چھُ آسان یہِ خاص کر نوٚوُے نوٚوُے تازٕ تازٕ دَپان ہے فِک مِٹ سَتہِ پَکان یہِ چھُ اِنٹِمیٹ کَران اَسہِ یہِ ہَسا چھِ اَکھ نوٚو اَکھ دیٖن اَکھ گوٚمُت کھڑا یہِ ہَسا چھِ بَڑٕ اَکھ مطلب اَکھ دیٖنَس خلاف اَکھ سٲزِشا یہِ ہَسا چھِ فَساد بہٕ چھُس سٲری مان چھُنہ عام پٲٹھۍ وَنان اَسہِ پَزِ یِتھٮ۪ن لُکَن سۭتۍ واسطہٕ تُلُن أمِس اِنسان سٕنٛز پرٛابلِم چھِ یہِ وَنان کیٛاہ چھُ پانَس مگر حقیٖقتَن چھِ یہِ جاے اَتٮ۪تھ کیٛاہ ہٮ۪کو کٔرِتھ تِکیٛازِ اَناس علی ماجا ہی روٗ آیا یہِ چھُ اَکھ اَتھ ہٮ۪کو کَہاوَت تہِ ؤنِتھ
ہیکوس ونت پزے دین اسمز قانون تہ کہ لوگ دشمن آسان تمی کی تم زان امس پتہ فک چھ یہ تا مطلب اس نے یہ زان یہ نو مذہبہ کھڑا کرنا نئی کتاب لکھنا آمت دینس خلاف سازش اس قرآن و سنت سگا اس کیا ات سے وغیرہ وغیرہ مگر بہ کرا تہ چیز عرض یم تہ عالمس من صنعت ادار عالم تمو عالم مز مین مین تو ان شاء اللہ کھانا تہ سہ ادار یت نک پرن بلکہ اتھ فکس اندر جگری کر ماسٹر گو اسے ام پہ پہ برو کن ڈاکٹریٹ کر پوسٹ ڈاکٹریٹ صنعت ادارن چھس بہ کر فلحال چھس بہ صرف یمہ غرض خاطر حالانکہ تہند خاطر کت نو کی بہ ون مگر مجھے پتہ زن پہ واحن افراد تام یہ کت واتا یہ پنہ جائے مغالت پہ تم ترا تہ کی کرو کیا تو پہ تم پانس یہ ہسا تریم کی برابر یہ کہ یہ بیا مذہب کھڑا کر یہ ہسا اسلام خلاف کتاب لکھنا اس کی زن حقیقت فک یم سات فک گوٹ گو کیا فک لفظی طور بنا سمجھنس پہ پرچس کن ان شاء اللہ اتنی یہ کت درج فک عربی اصلی ونان سمجھنس یل ون ہے اس پہ ون فک ہوں لفظی طور کیا ون پہ سمجھ پہ سمجھ کس دپ بہت کار فکس انکار تمہیں مطلب بہت سمجھنس کس کار لیوان کر سو سمجھنس انکار تمس ویو تک لٹ تمس تمس یل سمجھ یہ سہ ون اتو سی یعنی مجھے یہ فکر کر سمجھ قائل آپ آ رت ام پہ تمہ سات وچو ون مطلب اسلامی ٹرمنالجی فک گو کیا حالانکہ تمہ تعریف وغیرہ برو کن مگر اس بہ تہان فلحال ون مے کرو عرض عام مسلمانس خاطر عملی مسائل ہز رہنمائی مرتب کر امچ مثال اگر اس دمو مثال کے طور پر اخ انسان چھ نماز پڑھ نماز پری یہ حکم کت نماز پڑھو قرآن طریقہ کت امک موجود نماز پڑھو قرآن و سنت سے اندر موجود طریقہ مگر ون سوال یہ دن بہت پڑھا نماز اگر امس تو حدیث کتاب برو کن بیس قرآن مجید برو کن دس پار نماز یہ کیا ہے امس انسان میان ون مطلب یہ تنس بہ کر تہ سوال میان ون مطلب یہ کہ اتنی نا اتنی موجود امن کتابن ات قرآن کریم امن احادیث مبارکن مجھ نماز موجود مگر چونکہ یہ نماز قرآن و سنت اندر تم انداز درج کر انداز امس مسلمان ضرورت اخ نو مسلمان آسان یہ دپ مے کیا گڑ پتہ کیا پتہ کیا کر قرآن مجید کھانا سورہ شریفہ یت مز نماز شروع پہ آپ رسان احادیث مبارکن اندر تیس سو حدیث شریف یت مز نماز شروع پہ آپ رسان بیس کن ویس پہ ضرورت گھنے کی علماء دینن ہز توے وا بہ ات مز مطلب اگر پھ پہن گو تھوڑا اخ انسان دل قرآن و سنت امس باسہ یہ سوال تیل قرآن و سنت علماء دینن ہز رہنمائی ہند محتاج گئی سوال کھڑا فور بہ ون یت پہ پہ سوال کرن گڈ پہ سوال شیرن تیل ات بارس مز محتاج علماء دینن کن کہ اس قرآن و سنت برو کن موجود مگر اس سمجھ ہوں یہ تاکہ اس کرو ات پہ عمل دپ آ اوے کن سوز اللہ تعالیٰ رسول اکرم قرآن کریم وانزلنا الیک ذکر لتبین للناس ما نزل الیہ قرآن کریم کت زبان مز گو نازل صحابہ کرام رضی اللہ عنہم زبان بس ون کیا اس رسول صلی اللہ علیہ وسلم بیان اگر تمہن پیو بیان کر پہ کت پہ کر تمو تشریح سہ الحمد للہ معلوم اس لیے اس پہ یہ سمجھ کہ اس محتاج یعنی محتاجی ہند اخ ثبوت
وضاحت خاطر ان تمو پانون لفظا بعد حسر النبي صلى الله عليه وسلم اتفق يم صاحب تو یہ پر یہ بازی رس نبی صلی اللہ علیہ وسلم اتفق کرا اس پر سوال سوال اپو ہے ذہن اس میں پس مجھے تم بازی رس مجھے کرا جن اکثر اس دمی کرا تو وہ نہ آئی بہنو سوال یہ پر تو شیم صاحب تو ایک پران جو پانے سبجیکٹس تو شا سوال اپو اس لئے مطال دے من چیتا پر یاری سو تایان رہتے انشاءاللہ ساکھ مزل برون کو پاکی بون ویسی غیرہی میں تم اس وقت یہ سوال Сюда бы им члены это с базы, с Нарии Слава Судикара. Поизмочит им базы, с Мадикара. Анбатлаги атаки. Мисал ки то, ба имис нери, ба ахадиса нанда, я ривайата нанда, ки яса ус Нарии Слава Дарас му аксар маам. Тима си не кара. Елен тимис, имис ки тор фикри, ки шо ус му Нарии Слава Дарас му аксар агат. Имис не фикрич китаб рам кара. Кос фикрич китаб? نمازِ ہن صفت و صلات النبی نمازِ ہن کتاب شیخ البانی رحمت اللہ علیہ یہ کانچ کتاب کی فکرچ کتاب یہ امساط آت کتابی مشکل یقن وقوس شیخ البانی رحمت اللہ شاہ بوربار محدث مجدد امام مختلف القاب اسے جائتے بھی آدھ کرنے سوچتے معلوم وہنشی اک شخصیت مگر یورانتی ہوں دی لفظ بازِ نبی صلی اللہ علیہ وسلم اتبار کرنے مگر ایسی جوت یا تو پی اس نظر بازی یہ گو بازی حقیق دیسے حالانکہ اسے تمن نشکین مگر بازی پی لکس تی نظر بڑیس مقابل یا بازی آب ورکن بیاخنا عالمی دین تیم دو شیخ حلوانی رحمت اللہ وشیط اس لیوک مچو کہ بازی اس نبی صلی اللہ علیہ وسلم اتفرد کران کہ بازی لکس شن صحیح تیگا ہے حدیث مبارک شیط پردن یہای اس اکثر کران نبی صلی اللہ علیہ وسلم نزاز وہاں کیا کرے نفر جسی بھی کتاب کو رہے پھر صفت و صلات میں یہ رکھا شیخ البانی رکھتا ہوں یہ لفظ کی بایدے اس کرام کہ یہ دائی پتنا یہ شخصاً ہون کہ اکثر اسی کرام نبی صلی اللہ علیہ وسلم یہ کیا کرے یہ صرف فکوک یا تھے سوالا ہوں کومے کا مینڈ اکاس یہ شو لفظ کومے کا مینڈ اکاس میں بایدے ایم دو نصد بچس مانا تھے جس بمانا پت مثلا میں روڑ شیخ البانی رکھتا ہے میں جس کتاب دین مش سمان سچ حجت روٹ ایم اس انسانس گس بول بار نقصا کہ ایم اس کیو تی ہوں دی مان ان کے بعد ہے اس نے بھی اسلام سمجھ کر مگر یہ انسانس اصول جو اپ کے اس تے مستری فکری کہ قران و سنت چن چیلنج اس لائے اور قران و سنت اس بعد اگر عالم دین و اسلام ایم اس کلام سے پڑھنے چاہیے یہ کلام بے پد بازی تراو یہ شب اصول بنا تے منن بروں کو قواعد قواعد اصول بنانی تے پھر باجے پترا ان باجے دراو تے تس تے پتر دی شریف استار جی دی یہ مگر یہ چیز گسن مست تے لے حال یعنی مس قانون پتا یہ میں نہیں قوانین ان چھ ونا اصول تے گو اگر میں اس عملی دین چھ اساں جانن یہ عملی دین جس صحیح انداز اس میں زاننے قدر شاید نے امی عملی دین یعنی فقہ حصول انت قانون انت ضابط انہوں خبر دلی دارسی وہاں بات یہ نصم بیا کر سکتا تو ہے اندر آسان باز دن چی دن دبا اچھا اس کو اس نند اچھا شو باسان یہ دینی ادار انہوں مولوی انہوں علم اچھنا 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 واٹا تو جا شیئے ہونا سمجھا اکثر ہے یہ سمجھا مگر دلیل چھنا سکی اس نمونو تو ہے امام شافی رحمت اللہ انس کتاب الرسالہ اس کو اس نمونو تو ہے تیمن دقیق باری کتابا البتو یوزن تجوک جوان چھو امس چھ ضرورت مضبوط علم چھ پاہ زمان اس مجھے انزد سوئن گزر گو اس تا چونکہ زمان تو صاف و شفا علم تو اس کام و جہالت تے اس کام تو تنسات اس کے سیحن چلا یہ سن اللہ تعالیٰ مطلب جو تا نہیں تی جو تا اللہ تعالی ان تم زمان لوکن ہا تو تے ہن علم تے تیمو پاک نہ سکو مدد کر کر تے من بڑے دار جو اتا مگر وان یم دو کو دو چے دی تے چتا سار دی کو تا وچ بو سرا وات وچانی ویڈیو کے کہ ایک مولوی صاحب چ پر میں کین شعر شعرن مزن چ گیا حق صاحب ہوت مت اے چھ کر اپ تا اپ بس مزن وچ میں ہے یہ مطلب ٹھیک چھ پار پرہ کا انسان سائن ہت پر نپنے ائے پر بسانے ہوسا دے نے آئے تھے کہ مطلب ایم کس کتاب کس ایڈیشن ان ایم کتاب نہیں یہ سن ایم کتاب ہوندی شعر چھو
مےٚ وٕچھ ژور پانٛژھ کِتاب پَتہٕ یہِ مطلب اَکہِ قٕسمٕچ اَتھ چھو نہٕ اَسہِ تَدقیٖق یعنی گہرٲیی اَندَر وَسُن اَمہِ پَتہٕ یہِ تَدقیٖق کٔرِتھ چھُ یہِ ثٲبِت کَران کہِ یُس شعر ژےٚ کوٚرُتھ یہِ نَسا چھُنہٕ اَمہِ اَندازٕ صحیح ٹھیٖک چھُ فِلحال یُس زَن مطلب اَتھ منٛز پَتہٕ مُختٔلِف مَسایِل وۄتھان یا کَتھٕ وَتھ سُہ چھُ اَکھ الگ چیپٹَر مگر مَسلہٕ چھُ اَکھ کہِ یہِ پیٚیہِ اَسہِ مانُن یہِ زَمان چھُ علمُک زَمان یہِ زَمان چھُ تحقیٖق و تَدقیٖقُک زَمان یِہوے وجہ چھُ تَمیُک علمُک زَمانہٕ آسنُک ثبوٗت اکھ چھُ الحمدُ اللہ یُس تُہۍ وٕنکیٚنَس وٕچھان چھِ واریاہ جوان یِم زَن پَران لیکھان چھِ ییٚمہِ ساتہٕ تِمن تحقیٖقی دٮ۪ماغ چھُ بَنان مےٚ چھُ أکِس سُنٛد جوان سُنٛد یاد تِم چھِ جُمعہ اکثر ییٚتی پَران تِمو ییٚمہِ ساتہٕ تِم أکِس مسجِد شریٖفَس نِش منٛز مےٚ نِش آے جُمعہ باد دوٚپُکھ مےٚ بہٕ حظ چھُس بہٕ گوٚوُس بَڑٕ مُتٲثر ییٚمہِ سۭتۍ یِمن چھُ تحقیٖقی مِزاز بَنیومُت نہ حظ یہِ کیاہ گوٚو تکلیٖف یہِ جانہِ بہٕ کیازِ روزٕ أکسٕے مسلَقس منٛز تَمہِ آیہِ یا کانٛہہ فرد کیازِ رَٹن بہٕ یہِ دیٖن سُے دِ تہٕ تی چھُ بہٕ کیازِ رَٹہٕ نہٕ قرآن و سُنت وغیرہ بہٕ کیازِ ہیٚچھِ نہٕ بہٕ کیازِ پَرٕ گوٚوُس بَڑٕ مُتٲثر أمۍ سٕنٛدۍ سۭتۍ اَمہِ پَتہٕ دیُت مےٚ أمۍ پَنُن حوالہٕ مطلب بہٕ کَمہِ گَرُک چھُس سُہ گوٚوُس بہٕ حیرت اللہ پَتہٕ ووٚنُم أمِس اَچھا ژےٚ کیاہ تبلیٖغا وبلیٖغا دوٚپُن نہ حظ تیوٗت تبلیٖغ نہٕ زیادٕ کیٚنٛہہ یہِ چھُ دہلی اَندر اوسُم پَرُن مگر أمِس ییٚمہِ ساتہٕ یہِ دٮ۪ماغ کھُلیو تحقیٖقی ذہن بَنیو اَمہِ پَتہٕ چھُ تۄہہِ وٕنکیٚس واریاہ تِم جوان وٕچھان یِمن کانٛہہ اہلِ دِس مولوی چھُنہٕ گژھان گرٕ واز پَرنہِ نہ چھِ تِم تٔمۍ سُنٛد کانٛہہ وازا یا کِتابا بوزان مگر تِم اللہ تعالیٰ سُنٛد فضل چھُ تعلیٖم یۄس أزیُک یُس زَن یہِ سِسٹَم چھُ اَتھ اَندر چھُ واریاہ فساد تہِ تَتھ چھُنہٕ کانٛہہ تہِ شک مگر اَکھ چیٖز چھُ کہِ اَمہِ سۭتۍ چھُ اَکھ اِنسان سُہ تحقیٖقی مِزاز بَنان أمِس چھُ دٮ۪ماغ یَلہٕ گژھان ییٚلہِ اِنشاء اللہ اَمہِ پَتہٕ أمِس رٕژ رہنُمٲیی تہِ گژھِ یہِ چھُ دیٖنہٕ کِس بارَس منٛز اِنشاء اللہ صحیح وَتہِ پٮ۪ٹھ یِوان تہٕ یُس زَن یہِ تُہۍ چھُو پانہٕ تہِ آسان سٲری وَنان ہے وۄنۍ حظ روٗد نہٕ سُہ ڈَرَن ہُنٛد زَمانہٕ وۄنۍ حظ روٗد نہٕ سُہ بے بُنیاد دٔلیٖلَن ہُنٛد زَمانہٕ تَوَے کِنٮ۪تھ چھُس بہٕ یَژھان یہِ چیٖز کہِ رۄب سٕنٛدِ فضلہٕ سۭتۍ یِتھ پٲٹھۍ تُہُنٛز جَمان مطلب قُرآن و سُنت کِس علمَس اَندَر برونٛٹھ برونٛٹھ پٔچ آے واریاہ اَفراد مگر تِم وٕچھ اَسہِ حقیٖقتَن پَتہٕ پَتہٕ پَکان اللہ تعالیٰ دِیِن سارنٕے اَجرِ عظیٖم سارنٕے مُسلمانَن اَصلُک ہِدایت مگر ییٚتہِ نَسَن ییٚمہِ ساتہٕ أسۍ وۄنۍ قانوٗنَن ہٕنٛز کَتھ کَرو تُہۍ چھِو وٕچھان واریاہَن چیٖزَن منٛز چھُ اہلِ حدیٖث نِوان سبق الحمد رۄب سٕنٛدِ فضلہٕ سۭتۍ أسۍ یَتھ ہاو کہِ یَتھ وادی اَندَر ییٚتہِ نہٕ وۄنۍ علمَن تہٕ قواعدَن تہٕ قوانیٖنَن ہٕنٛز کَتھ چھےٚ گٔمٕژ کیٚنٛہہ تیٖژ زیادٕ تہٕ یَتھ منٛز اَگر تُہۍ سبق نِیِو اَتھ بارَس منٛز کہِ قانوٗنی طور گژھِ ہا اَسہِ وقتہِ تَمہِ سۭتۍ کیٛاہ چھُ فٲیدٕ بہٕ یِمہٕ بیٚیہِ عٲدچہِ کَتھِ تَمہِ سۭتۍ چھُ رسوٗخ گژھان رسوٗخ کیٛاہ گوٚو موٗل دَرٕنۍ کُنہِ مَسلہٕ مطلب یِتھ پٲٹھۍ تۄہہِ توحیٖد توحیٖدٕکۍ موٗل چھِ دَریمٕتۍ تُہنٛدٮ۪ن دِلو دٮ۪ماغَس منٛز تُہۍ وٕچھو اَگر شِرکٕچ کَتھ تُہۍ بوٗزِو نہ کانٛہہ شخص وَنہِ یہِ چھُ قۄرانہِ مجیٖدَس منٛز مگر تۄہہِ باسہِ شِرک تۄہہِ کیٛاہ گژھان تُہۍ چھِو دَپان یہِ چھُ قۄران اِسلیے پیٚیہِ یہِ شِرک مانُن یہِ چھا مُمکِن گۄڈٕ قۄرانہِ مجیٖدَس منٛز آسہِ شِرک مگر بہٕ چھُس دَپان مِثال کے طور پر تُہۍ چھِو بوزان باسے کانٛہہ شخص یہِ چھُ وَنان شِرکٕچ کَتھ تۄہہِ گوٚو یہِ باسے شِرک پَتہٕ دَپان یہِ حظ چھُ قۄرانَس منٛز تُہۍ چھِو ژھۄپہٕ کٔرِتھ ہضم کَران تُہۍ کیٛاہ چھُو قۄران ہے کَتٮ۪ن چھُ قۄرانہِ مجیٖد گژھان چھُو تُہۍ وٕچھان قۄرانہِ مجیٖد پَتہٕ اگر نیرِ تَتہِ یہِ آیت مثلاً اَتھ سۭتۍ یعنی کَم وے پٕلَس ماینَس پَتہٕ تُہۍ گژھان اہلی علمَن کُن یا مُفَسِریٖنَن کُن یہِ حظ آیت حظ چھِ یہِ حظ چھِ اَمہِ اَندَر یہِ وَنان تہِ شِرک چھُ وَنان کیٛاہ یہِ تہٕ آیتَس کیٛاہ مانہِ گوٚو یِتھ پٲٹھۍ چھُ یہِ تحقیٖقُک معاملہٕ آسان یہِ چھُ تۄہہِ اصوٗلی طور توحیٖد ذہنَس اَندَر ترٛاوُن یِہوٚے کَتھ چھِ ییٚمہِ وِزِ اَسہِ اِنشاء اللہ یُس یہِ منہج منہج سَلَف ییٚلہِ اَسہِ اصوٗلی طور دٮ۪ماغَس اَندَر بیٚہے اَمہِ بدلہٕ تہِ یِن اَسہِ باسے تِم لوٗکھ یِم زَن اَسہِ اَتھ خِلاف پَرَن یِتھ پٲٹھۍ پَرَن یہِ چھِ مُختٔلِف چھِ وۄتھان پَران چھِ سون یُس منہج سَلَفَس پٮ۪ٹھ آسُن یہِ گژھِ نہٕ مُتَزَل زَل اَتھ اَندَر یی نہٕ سُہ تھَر وۄتھنہٕ اَتھ بارَس منٛز أمِس آسہِ یِتھ پٲٹھۍ آز توحیٖد دِژ تۄہہِ مِثال توحیٖدٕچ یِتھ پٲٹھۍ تُہۍ توحیٖد کِس بارَس منٛز چھُ بَس توحیٖد توحیٖد کِس بارَس منٛز تہِ چھا دوٚیِم کَتھ آسان چھُو نہ تُہۍ وَنان تِکیٛازِ تۄہہِ نِش چھِ توحیٖدٕکۍ کیٚنٛہہ اصوٗل یِمو سۭتۍ تۄہہِ یہِ توحیٖد مضبوٗط چھُ گوٚمُت تۄہہِ چھِ پَتہ کہِ مُشرِکَس خٲطرٕ چھُ جہنم تۄہہِ چھِ پَتہ کہِ توحیٖد سُہ مُوحِد سُنٛد آخری ٹھِکانہٕ چھُ جنت تۄہہِ چھِ پَتہ کہِ أمِس اگر أمِس گۄناہ کۭتیاہ تہِ آسان یہِ چھُ پَتہٕ مشیتَس منٛز أمۍ سُنٛد معاملہٕ چھُنہ تۄہہِ قواعد پَتہ یِمو قواعدَن ہٕنٛدِس بُنیادَس پٮ۪ٹھ مثلاً تۄہہِ سا وَنہِ کانٛہہ شخص اَتہِ ہَتہٕ حظ توحیٖد توحیٖد کیٛاہ مُوحِد تہِ ہیٚکہِ واضح ہمیشہِ جہنمَس منٛز ٲسِتھ تُہۍ کٔرِو یہِ ہمیشہِ قبوٗل تِکیٛازِ تۄہہِ چھِ پَتہ اَتھ خٲطرٕ کیٛاہ اوس سُہ
موحدس خاطر چھنہ ہمیشہ ابتکار نارجی تہ ون کا ادا شرک کیا باقی کتیا ون دنیا مزہ کور شرک تیل سہ باقی بخش شرک مشرکس کی بخش دمن بہی سوا تھی سہ مانان یو اس پتہ کہ اصول مشرکس چھ مان اس لیے یہ پہ منج صرف کس بارس منج صرف چونکہ اوتام تم بہت سمجھان تہ ونس تام منج صرف واقفیت امک طریقہ کار امک مطلب مسائل تہ واقفیت مگر یہ قانون ہز کت کرو قانون یہ دور چیز کمزور یل اس قانون ہز واقفیت گھر اتنی گھر ام سی یس ون منج صرفس پہ قدم یہ جم ام منج بہ دلس اندر تم آئے کہ مطلب یہ پہ اہس قرآن کریم کے حق آن مطلب یقینی محکم تر بلو یہ پہ تو وچ بات سہ اہل حدیث اس دبی منج صرف یہ رز کا یہ خوشی ہز کا مگر یہ تیوت مسلہ کی اگر ون انسان سلفی آس نا پتہ کیا مسلہ کھانا مسلہ نفر انسان سلفی یہ اہل حدیث مگر پہ ون پہ ییم سات تم سی کر بیا نفر کت یا تھی کرو امس سات ٹھیک کیا باسان امی منحج کتا امپارٹنس مسئلہ یہ نا پہ کیا بوز منحج صلف تو ام علاوہ تہ پہ کیا پہ ہاں باقی مسلس چلان ہونا یہ وغیرہ مگر یم سات اکس انسانس اصولی طور منحج صلف واقف امس تر پانے فکر کہ ام نبر کیا تو منحج صلف کیا وی اگر بہ ونکس ون سہ بن ون بہ مفتی سہ یس نا بہ ونکس ون تاز ونکس گھر بعض لوکن تم دپان یا پانس تزکیہ یعنی جماعتس تو نت باقی خلاف لگام فتوا یل سہ یہ قواعد تو قوانین پہ بروٹ کن سہ نوٹ تو ونکس بروٹ کن کی تمس تر پانے فکر کہ اس زن یہ جماعت یعنی اہل حدیث سلف یا اسلاف یم زن قواعد اسلاف یم دیوان کیا تو ام نبر کیا تمس تر چیتنی پانے فکر ام نبر کیا پہ گھر تمس بصیرت تہ حاصل یا زمانس مجھے سہ بوزان مختلف چیز اتنی بوس من وحدت موجود اتنی بوس مختلف زن تھی بوزان قصہ تمس تر پانے فکر کہ ات کیا وجہ یہ ونس یہ کوتا دور ات مطلب امس انسانس ست کت پہ سون تعامل کیا گھر آپ مختصر کرو یتھ کلامس پہ کہ عملی دین فک ات فکس سمجھن خاطر اصولن ضرور قانون ضرورت تم نش ون اصول فک واہ لوکو لوک پن پن خاطر فک تو تمک اصول سانو اسلافو یہس ناوس پہ پانس ونان منج صرفس پہ تہند ات بارس من منفرد قوانین تو منفرد اصول تمے منفرد یونیکن تم یونیک تم قوانین تو اصول تمن ون اصول الفقہ علی منہج اہل الحدیث اہل حدیث ہندس طریقس پہ فکرک اصول تو تمن اصول ہم گھر ان شاء اللہ مجلس مز آغاز اللہ تعالیٰ دین اس رت سمجھن توفیق پہ رت عمل توفیق حقیقت اس بہ یسان آج کرو یتھ پہ کت مگر چونکہ زن یہ مقدمہ اس مے اس اوتام زیادہ مقدمس من گھوم یہ نمون مقدمہ مے دوپ پز پہ گھر ات جھوٹ مقدمہ تو اللہ تعالیٰ سن منش رب دین اس رت سمجھن توفیق بیت عمل توفیق وآخر دعوانا الحمد للہ رب العالمین